حجت الاسلام والمسلمین شیخ مہدی صٲب، حجت الاسلام والمسلمین شیخ غلام حسین مرحوم صٲب، حجت الاسلام والمسلمین شیخ ولی محمد صٲب، حجت الاسلام والمسلمین آغا سید مصطفیٰ صٲب، بیٚیہِ یتھ محفلہِ منٛز یِمو پٔزۍ پٲٹھۍ دیٖنُک خٲدِم بٔنِتھ، نہ دیٖنُک مٲلِک بٔنِتھ، اسہِ خدمت کٔر، سٲنِس سماجس خدمت کٔر۔ اللہ تبارک و تعالیٰ کٔرِن یِمن نورٲنی رٲژن ہٕنٛدِ طفیل تِمن تہِ کر بہ کر جنت نصیب۔ محمد و آل محمد علیہم السلام ہٕنٛدِس جوارس منٛز کٔرِن تِمن جاے نصیب، تِہنٛز شفاعت کٔرِنکھ نصیب۔ بحق ہدیہ سورہ مبارکۃ الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. الحمدللہ، شکر پروردگار، تُہۍ سٲری، أسۍ سٲری روزن ہٕنٛدِس حالتس منٛز، یتھ پوٗرٕ ماہ رمضانس منٛز، سانٮ۪ن گرن منٛز، سحر کِس تتھ نورٲنی وقتس، افطار کِس تتھ نورٲنی وقتس، یِمو سانٮ۪ن گرن منٛز، یِمو ماجو، یِمو بیٚنیو، یِمو کوریو، یِمو شریک حیاتو، اللہ تبارک و تعالیٰ سُنٛد یہِ فرض اسہِ انجام دِنس منٛز مدد کوٚر، یِمن سارنٕے ہٕنٛدِ صحت خٲطرٕ، سلامتی خٲطرٕ، تندرستی خٲطرٕ، حاجت روٲیی خٲطرٕ، دگ دود آسہِ تہٕ تِہنٛدِ شفا یٲبی خٲطرٕ، دُنیاہس منٛز تِمن ہُنٛد آرزو، 14 معصومن ہٕنٛز شفاعت، حج بیت اللہ نصیب گژھنہٕ خٲطرٕ، بیٚیہِ ہنا ژےٚ تہٕ مےٚ تِہنٛدِ خدمتُک احساس گژھنہٕ خٲطرٕ بُلند آوازِ منٛز بی بی فاطمۃ الزہرا سٕنٛدِس شانس اکھ صلوات۔ امیر المومنین علی ابن ابی طالب علیہ السلام سُنٛد نورٲنی جملہٕ کوٚر مےٚ تُہنٛدِس خدمتس منٛز تلاوت۔ امیر المومنین نہج البلاغہ، حکمت نمبر 372 منٛز، أکِس سماج کٮ۪ن تِمن انسانن ہٕنٛدِس بارس منٛز گفتگو کران، یِمن ہٕنٛدِس بُنیادس پٮ۪ٹھ أکِس سماجُک دارومدار آسان چھُ۔ اکہِ سوسایٹی ہُنٛد، خاص کر اسلٲمی سوسایٹی ہُنٛد دارومدار یِمن چیٖزن پٮ۪ٹھ آسان، تتھ مُتعلق امیر المومنین ژےٚ تہٕ مےٚ زوٚن دِوان۔ تہٕ امیر المومنین سٕنٛز کتھ اٹل، ییٚلہِ امیر المومنین کُنہِ چیٖزس مُتعلق گفتگو کرِ، پتہٕ چھنہٕ ژےٚ تہٕ مےٚ تہٕ بیٚیہِ سانٮ۪ن روشن خیال جوانن پتہٕ چون چرا کرنٕچ گُنجٲیش آسان ٲس کِہیٖنۍ۔ امیر المومنین فرماوان، قال علیہ السلام لجابر بن عبداللہ الانصاری، آغن ووٚن جابر بن عبداللہ انصاریس۔ آغن ووٚن جابر بن عبداللہ، تۄہہِ چھُو جواب اورٕ ضروٗر دیُن۔ جواب چھُ اورٕ ضروٗر دیُن۔ جواب دِنہٕ سۭتۍ چھُ ہمت تہِ میلان، بیٚیہِ چھُ یہِ یاد تہِ روزان۔ قال علیہ السلام لجابر بن عبداللہ الانصاری، آغن ووٚن جابرس۔ آغن ووٚن جابرس۔ اَڑٮ۪ن چھُ بانہٕ آسان تیوٗتاہ، تِمن بانن منٛز چھِ اہلِ بیت علیہم السلام پنُن مۄلُل سرمایہِ ترٛاوان۔ چھُنہ یتھ نہج البلاغس منٛز جایہِ جایہِ تِم لبنہٕ یِوان۔ زن اَڑِ اوس امیر المومنین تھپھ کران، پتہٕ اوسُکھ نِوان قبرستانس کُن، جنگلس کُن، پتہٕ اوس علی علیہ السلام تتٮ۪س تِمن کینٛہہ ونان۔ کمیلس اوس تھپھ کران، فلما اسر تنفس الصعداء، پتہٕ ہسا کٔڑ آغن بٔڑ شاہ، پتہٕ ووٚننس، یا جابر الناس ثلاثہ، یا کمیل، کمیل، لُکن چھِ ترٛےٚ کیٹگری، تِمن کرن بہٕ گفتگو۔ ییٚتٮ۪تھ ونان جابرس، قال لجابر بن عبداللہ الانصاری، جابرس ونان امیر المومنین، یا جابر، اے جابر، قوام الدین والدنیا باربعۃ۔ اے جابر، دیٖنُک تہٕ دُنیاہُک دارومدار چھُ ژورو کیٹگریو ہٕنٛدۍ ذٔریعہٕ۔ کمیُک دارومدار؟ دیٖنُک تہِ تہٕ دُنیاہُک۔ جابر، دیٖنُک دیٖنُک تہٕ دُنیاہُک۔ کوٗتاہ اِمپارٹنٹ چھِ اَسہِ یِم ژور طبقہٕ آسٕنۍ، کہِ دیٖنُک دارمدار تہِ یِمنٕے پٮ۪ٹھ اور دُنیاہُک دارمدار تہِ یِمنٕے پٮ۪ٹھ۔ یا جابر، قوام الدین والدنیا برمته۔ جابر، تَلے یہِ کَن تھاو یوکُن۔ اور کَن کھۄتہٕ دِل تھاو یوکُن۔ کَن کھۄتہٕ کیٛاہ؟ کَن بوزنہٕ کھۄتہٕ چھُ اِمپارٹنٹ کیٛاہ بوزُن؟ دِل بوزُن۔ کَن بوزنہٕ کھۄتہٕ چھُ بہتر دِل بوزُن۔ اور دِل بوزنہٕ خٲطرٕ چھُ لعلکم تتقون ضروٗرت۔ کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ دِل ہیٚکہِ تیٚلہِ اِنسان بوٗزِتھ ییٚلہِ دِل پاک۔ اور تۄہہِ یوت نہٕ کینٛہہ، دِل ہیٚکہِ اِنسان تیٚلہِ ؤنِتھ۔ یہِ چھِنہ وَنان، ہے، اَسہِ اوس زَن دِل وَنان، دِل ہیٚکہِ اِنسان تیٚلہِ ؤنِتھ، ییٚلہِ وَنَن وول میٛٲنۍ پٲٹھۍ گۄناہ گار آسہِ نہٕ کینٛہہ۔ ییٚلہِ وَنَن وول تہِ دِل کیٛاہ آسہِ؟ پاک آسہِ۔ تہٕ بوزَن وٲلۍ تہِ آسن دِل پاک۔ یا جابر، قوام الدین والدنیا برمته، جابر، سوسایٹی ہُنٛد معاشرُک دارومدار چھُ۔ دیٖن ٲسۍتن معاشرُک یا دُنیا ٲسۍتن معاشرُک، اَمیُک دارومدار ہسا چھُ ژورن گروپن پٮ۪ٹھ، ژورن کیٹگرین پٮ۪ٹھ۔ گۄڈٕنِچ کیٹگری، عالم مستعمل علمه۔ جابر، دیٖن ٲسۍتن یا دُنیا ٲسۍتن، اَمیُک دارومدار چھُ ژورن گروپن پٮ۪ٹھ۔ گۄڈٕنیُک دارومدار، گۄڈٕنیُک تھم چھُ اَمہِ اِسلٲمی سوسایٹی ہُنٛد گۄڈٕنیُک تھم، گۄڈٕنیُک پِلر، اسٲسی پِلر چھُ اَمہِ سوسایٹی ہُنٛد کیٛاہ؟ عالم، عالم۔ مولوی صٲب، نہ، أسۍ وَسو تیٚلہِ بۄن، أسۍ اَنو اَتھَس تھپھ کٔرِتھ۔ ؤلِو، ؤلِو۔ نہ، اَسہِ گژھِ نا روحٲنی عذاب۔ ؤلِو تُہۍ۔ یوٗت کال سوٗزِو دیٖن کٮ۪ن تمام خدمت گُزارن ہٕنٛدِ صحت و سلامتی خٲطرٕ، اگر تِم دیٖنی خدمت گُزار میٚژِ آسن تھٲومٕتۍ، تِہنٛدِ مغفرت خٲطرٕ اکھ صلوات۔ تہٕ کوٚتتھ وٲتۍ أسۍ؟ کوٚتتھ وٲتۍ أسۍ؟ عالم، مگر عالم ووٚن نہٕ لفظ ژھوٚرُے عالم ووٚن نہٕ کینٛہہ۔ دوٚپنَس، یا جابر، قوام الدین والدنیا برمته۔ جابر، دیٖن ٲسۍتن یا دُنیا ٲسۍتن، اَمیُک دارومدار چھُ ژورن کیٹگرین پٮ۪ٹھ۔ عالم، تٔمِس عٲلمس پٮ۪ٹھ چھُ کیٛاہ؟ سُہ عٲلم چھُ دیٖنُک قوام تہٕ دیٖنُک تھم، مستعمل بعلمه، یُس علم عملہِ منٛز تہِ آسہِ کیٛاہ؟ یعنی عالم باعمل۔ عالم باعمل چھُ جابر دیٖنُک تہٕ دُنیاہُک گۄڈٕنیُک تھم۔ دیٖنُک قوام تہٕ دُنیاہُک قوام ہسا چھُ عالم مستعمل بعلمه۔ سُہ عٲلم چھُ لُکن ہٕنٛدِ دیٖنُک تہِ تھم، لُکن ہٕنٛدِ دُنیاہُک تہِ تھم، سماج کہِ دیٖنُک تہِ تھم، سماج کہِ دُنیاہُک تہِ تھم۔ سُہ عالم مستعمل بعلمه، یُس علم عملہِ منٛز تہِ انان آسہِ، ییٚمِس تُہۍ پننٮ۪ن الفاظن منٛز ونان چھِو عالم با۔ اگر کُنہِ بستی تہٕ کُنہِ معاشرس تہٕ کُنہِ محلس نصیب گوٚو، تِمن پزِ صبح و شام سجدے شکر بجا۔ خمینی صٲب اوس ونان، عالم باعمل، اگر نہٕ زٕہٕنۍ زبان کھولہِ۔ عالم باعمل، اگر نہٕ زٕہٕنۍ زبان کھولہِ، تُہُنٛد پکنُے چھُ لُکن کیٛاہ حقس تہٕ حقیٖقتس کُن ناد لایان تہٕ حقس تہٕ حقیٖقتس کُن کیٛاہ کھینچان۔ عالم باعمل۔ ضرورت نہیں۔ میں لائی ہوں سرحد کے پار علماء کو سنتا ہوں، وہ اس سے بہتر انداز میں کیا بیان کرتے ہیں۔ اَتہِ ہسا حٲصلٕے گژھان کینٛہہ۔ اَتہِ ہسا کینٛہہ نوٚو چیٖز میلان کِہیٖنۍ۔ زن چھِ اَسہِ پننہِ تربیت خٲطرٕ آیے دن نئی نئی چیزوں کی ضرورت۔ ہمیں اپنی تربیت کی، ہمیں ایسا لگتا ہے، اَسہِ چھُ باسان، اَسہِ ہسا کینٛہہ نٔے نٔے چیٖز ضرورت۔ نٔے نٔے چیٖز چھِ تِمن ضرورت، یِمن انٹرٹینمنٹٕچ ضرورت چھِ آسان، یِمن تربیت چھِ ضرورت آسان، تِمن چھَنہٕ نَین نَین چیٖزن ہٕنٛز ضرورت آسان کینٛہہ، تِمن چھِ تذکرٕ تہٕ یادگیری ہٕنٛز ضرورت آسان۔ اوے چھِ انبیاء تہٕ اولیاء تہٕ علماء ہٕنٛز اکھ کٲم، فذکر، یاد دہانی کرُن۔ کیازِ؟ دُنیا کِس معاملس منٛز چھُ انسانس اکھ زندگی منٛز سایڈ افیکٹ آسان۔ سُہ سایڈ افیکٹ چھُ آسان، انسان چھُ مٔشراوان۔ یُتھُے انسان مٔشراوان چھُ، أمِس کیٛاہ چھِ ضرورت آسان؟ مٔشرٲومٕتِس انسانس چھَنہٕ بقولِ شہید مطہری تعلیٖمٕچ ضرورت آسان کینٛہہ۔ مٔشرٲومٕتِس انسانس چھِ تذکرٕچ ضرورت آسان، یاد آوری ہٕنٛز ضرورت آسان۔ مٔشرٲومٕتِس انسانس کیٛاہ چھِ آسان ضرورت؟ یاد۔ تٔمِس چھِ آسان یاد آوری کرُن۔ یَتھ پٮ۪ٹھ وَنان چھِ أزکہِ لینگویج منٛز ریمایِنڈ۔ ہاں؟ ریمایِنڈ ہسا کٔرۍزِ مےٚ فلانہ، فلانہ، پگاہ سمکھِ زِ، مےٚ ہسا کٔرۍزِ ریمایِنڈ۔ ریمایِنڈ کیٛاہ چھُم کرُن؟ بھائی، 20 گھنٹے کا فاصلہ ہو سکتا ہے، میں کل تک کیا بھول جاؤں۔ تہٕ یِم علماء چھِ انسانس بھولا ہوا سبق کیا؟ ہو سکتا ہے اَتھ وعظس تہٕ اَتھ نصیحتس منٛز آسہِ نہٕ نوٚو کِہیٖنۍ، مگر یہِ کیٛاہ واریاہ ژےٚ مٔشِتھ آسہِ گوٚمُت، سُہ آسی کیٛاہ؟ سُہ آسی کیٛاہ؟ یاد پٮ۪وان۔ یہِ عالمِ دیٖن کیٛازِ چھُ پِلر؟ کَمیُک؟ کَمیُک حض؟ جزاک اللہ۔ پوٗرٕ۔ اور عالمِ دیٖن نہٕ کینٛہہ، عالمِ با۔ اہن۔ یُس تۄہہِ یِمن علماءن ہٕنٛدِ خٲطرٕ، مےٚ حقیٖر طالبِ علمس خٲطرٕ، چھُنہٕ میانہِ کیٹیگری کانٛہہ نِنۍ۔ دعا پزِ نا کرُن کہِ یِم زانان آسن، یِم گٔژھۍ جامعہ عملس منٛز تہِ کیٛاہ ہٮ۪کٕنۍ کیٛاہ؟ تَتھ گژھن جامعہ عمل تہِ ہٮ۪کٕنۍ کیٛاہ؟ لٲگِتھ۔ زانُن چھُ کمال، مگر زانُن چھُ تیٚلہِ کمال، ییٚلہِ اِنسان زاننس پٮ۪ٹھ عمل تہِ آسہِ کیٛاہ؟ کران۔ نتہٕ کۭتیٛاہ زٲنۍمٕتۍ زٲنۍ یِم زانان ٲسۍ بے حلا۔ تہٕ یہِ عالمِ دیٖن کیٛازِ چھُ پِلر؟ بہٕ نِمو تۄہہِ شہید مرتضیٰ مطہری صٲبَس کُن۔ شہید مرتضیٰ مطہری صٲب پننہِ کِتابہِ، یۄس کِتاب تۄہہِ بوزان چھِو، حماسہ حسینیس منٛز، حسینی تحریٖکس منٛز امر بالمعروفُک فیکٹر تہٕ امر بالمعروفُک عنصر، اتھ مُتعلق گفتگو کران۔ یُتھُے یہِ کِتاب اتھ صوٗرتس منٛز چھاپ گٔے نا، قیامِ حسینی کا بنیادی سبب، قیامِ حسینی کا بنیادی سبب، یُتھُے یہِ کشمیر یونیورسٹی سانٮ۪ن اہلِ سنت بایَن نِش وٲژ، تِمو کوٚر ہینڈس اپ، دوٚپُکھ، اللہ، ہم نے امر بالمعروف کے بارے میں بہت کچھ سنا تھا، مگر پہلی مرتبہ کربلا میں یِتھ کٔنۍ مولا حسین علیہ السلام امر بالمعروفٕچ امپورٹنس بیان چھِ کٔرمٕژ اور شہید مرتضیٰ مطہری سٕنٛدٮ۪ن الفاظن ہم نے پہلی مرتبہ ایسا سنا۔ کینٛہن وہابی سرکلن منٛز وٲژ سۄ کِتاب، انہوں نے اپریشیٹ کیا، ہم نے ابھی تک امر بالمعروف کے بارے میں اتنی بہترین گفتگو نہیں سنی۔ وار چھُنہٕ تِمن اہلِ سُنتن حوزہ علمیہ ہُنٛد کیٛاہ ناو ہٮ۪مہٕ۔ نتہٕ ونہو بہٕ تۄہہِ تِمن ہٕنٛدۍ ریمارکس کیٛاہ ٲسۍ شہید مرتضیٰ مطہری صٲبنِس اتھ گفتگوس منٛز۔ شہید مرتضیٰ مطہری حماسہ حسینیس منٛز اکھ گفتگو کران، حسینی انقلابس منٛز، حسینی انقلابس منٛز ودان، یوٗتاہ سید علی۔ تۄہہِ وُچھوٕ وُنیُک تام غزہ کِس مسلس منٛز کٲنٛسہِ عربہٕ کِس حکمران سُنٛد ودان ودان ویڈیو؟ خامنہ ای صٲب اوس کھنڈراتن پٮ۪ٹھ أکِس فلسطین کِس بچہٕ سُنٛد قرآن پرنُک ویڈیو وُچھان اور چشمو اوسُس کیٛاہ دارِ دارِ۔ وۄنۍ ما چھُ مُصیبت آسان؟ اسرائیل صفحۂ ہستی نِش مٹاونہٕ خٲطرٕ یوٗتاہ روٗیہِ زٔمیٖنَس پٮ۪ٹھ پلاننگ سید علی خامنہ ای چھُ کران، تیوٗتاہ چھِنہٕ پانہٕ فلسطیٖنٕکۍ آسان کران، یوٗتاہ سید علی خامنہ ای چھُ سونٛچان۔ مےٚ برونٛہہ ہمساے مرتضیٰ راتھ مولوی صٲب جلوسس نیران، بہٕ چھُس ٹھیٖک حظ، ہینڈسم ہے نہیں پرابلم۔ بہٕ نہ حظ نیرٕ نہٕ کِہیٖنۍ۔ شُرۍ بٲژ حظ چھِ تہِ گٔے، مکان حظ چھِ تہِ گٔے۔ ہاں؟ مگر یہ انسان دنیا نے اس کو سینکشنز میں اتنا باندھ کے رکھا ہے، لیکن تب بھی اس کی زبان پر کیا ہوتا ہے؟ فلسطین۔ أکِس دَپان ٲسۍ، ہم آپ کا گلا توڑ دیں گے، ایران میں دنگائی ہو جائے گی۔ یہِ تہِ بیٚیہِ أمۍ سُنٛد آنگہٕ یِوان اعلان، ہتو اَسہِ چھُ کھوژناوان، اَسہِ چھُ کھوژناوان سینکشن نِش۔ أسۍ چھِ رمضانٕکۍ فرزند تہٕ أسۍ چھِ محرمٕکۍ بچہٕ۔ اَسہِ چھُ، ہمیں بھوک سے ڈراتے ہو، ہم تو خوشی خوشی خدا کی رضایت کے لیے ایک دن کے لیے نہیں، ایک ایک مہینے کے لیے بھوکے رہتے ہیں۔ قربۃ عینی، ہمیں بھوک سے ڈراتے ہو اور ہمیں خون سے ڈراتے ہو۔ اَسہِ حظ چھُ ماجو رگن منٛز آسان کربلا انسٹال۔ کیٛاہ؟ شیخ مصعب الایمان، امر بالمعروف کیا گوٚو؟ رسیدگی کردن دائم بہ وضع مسلمین۔ کنٹینیوسلی مسلمانن ہٕنٛدٮ۪ن حالتن سام ہیٚنۍ کنٹینیوسلی۔ تیٖژاہ سام ہیٚنۍ اِنسانس آسہِ نِندٕر گژھان۔ شیخ مصعب الایمان، نہ تۄہہِ کنفیوجن گژھِوٕ۔ ہے، اسلام تہٕ مسلمانن ہٕنٛدٮ۪ن حالتن سام ہٮ۪نُن کتہِ چھُ امپارٹنٹ؟ نوٚوُے فلسفہ لوگوٕ تۄہہِ تھُرُن۔ شیخ مصعب تٔری خندرٕ کٮ۪ن تِمن تہٕ سٲنِس پورِ کٮ۪ن، أسۍ سانہِ اللہ کٮ۪ن تِمن مثال دِوان، یِمن الحمدللہ بٔڑۍ بٔڑۍ کارخانہٕ چھِ تہٕ بجہِ بجہِ کمپنی چھِ، اللہ تعالیٰ کٔرِنکھ تتھ برکت عطا۔ دپان اکھ کمپنی چھِ آسان، اکھ کارخانہٕ چھُ آسان، اتھ کارخانس چھُ آسان اکھ پیچیدہ کیٛاہ؟ Engineering system. اتھ کارخانس چھُ أمِس مٲلکن چھُ آسان کنٹینیوسلی کینٛہہ انجینئر آسان ہائر کٔرمٕتۍ، یِم کنٹینیوسلی اتھ تہنٛزِ کیٛاہ کارخانس کیٛاہ نظر گُزر چھِ آسان تھاوان۔ یہِ مِشیٖنری چھا ٹھیٖک پٲٹھۍ کٲم کران کِنہٕ کُنہِ مِشیٖنری ما چھِ کینٛہہ کُنہِ جایہِ سام ہٮ۪نٕچ ضروٗرت، کانٛہہ مِشیٖنری ما چھِ تبدیٖل کرنٕچ ضروٗرت، اَمِکۍ یِم پارٹس چھا سٲری ٹھیٖک پٲٹھۍ فنکشن کران کِنہٕ کیٛاہ؟ یا کُنہِ ساتہٕ کانٛہہ تیُتھ ڈیمیج گژھِ، اگر نَے قبل از وقت تَتھ کیٛاہ سام ہٮ۪مو؟ دَپان، اگر لۄکٹِس کارخانس سام ہٮ۪نہٕ خٲطرٕ انجینئرن ہٕنٛز ضروٗرت چھُ، یہِ اسلام تہٕ مُسلمانن ہُنٛد یوٗتاہ بوٚڑ کارخانہ چھُ، اَتھ گژھِ نا کانٛہہ سام ہٮ۪نہٕ خٲطرٕ آسُن کِہیٖنۍ؟ اگر ژورن نفرن ہُنٛد اکھ کیٛاہ کارخانہ چھُ آسان، تتھ چھِ آسان ییٚتہِ ژور پانٛژھ نفر انجینئر ہائر کٔرمٕتۍ۔ اگر باسٮ۪س انجینئر چھُنہٕ ٹایمس پٮ۪ٹھ یِوان کِہیٖنۍ، سُہ چھُ تٔمِس انجینئرس چھُٹی کران، سُہ چھُ بیٚیِس انجینئرس کال کران، جناب، مےٚ چھُ رۄپیس 4 کرور انویسٹمنٹ کٔرمٕتۍ، فلٲنۍ انجینئر حظ اوسُم ہائر کوٚرمُت، سُہ نہ حظ چھُنہٕ یِوان کِہیٖنۍ، وَلہٕ حظ بہٕ حظ کرٕ ژےٚ سۭتۍ ایگریمنٹ۔ فِکر کَتہِ چھَس آسان؟ 4 کرور رۄپیہِ گژھن نہٕ کیٛاہ گژھٕنۍ؟ ضایع گژھٕنۍ۔ نظامس تہٕ سسٹمس چھُ ناو امر بال۔ یہِ امر بالمعروف چھِ حض آسمانٕکۍ فرشتہٕ کران کِنہٕ قبرن ہٕنٛدۍ مردٕ چھِ کران؟ کِنہٕ سوشل میڈیا چھُ کران؟ کِنہٕ گودی میڈیا چھُ کران؟ یہِ امر بالمعروفٕچ ذمہ دٲری، یہِ بوج کَمو روٚٹمُت اَتھس کٮ۪تھ؟ کٲنٛسہِ زمیٖندار سٕنٛدۍ شُرۍ، کٲنٛسہِ غریٖب سٕنٛدۍ لولہٕ گوٚبرۍ۔ سُہ آسان گوٚمُت 20 ؤرین نَتہِ فیشن۔ تٔمۍ آسان تَتہِ انتہٲیی سختین منٛز زندگی بسر کٔرمٕژ۔ پتہٕ آسان خندق ووتمُت۔ پتہٕ آسان مرحوٗم شیخ غلام حسین بنیومُت۔ پتہٕ آسان مرحوٗم شیخ مہدی بنیومُت۔ پتہٕ آسان مرحوٗم شیخ ولی محمد صٲب بنیومُت۔ پتہٕ آسان مرحوٗم حجت الاسلام والمسلمین سید مصطفیٰ صٲب بنیومُت۔ پتہٕ آسان یِم ییٖتیٛاہ اِنسان بنیمٕتۍ، یِم تَتھ دورس منٛز، ییٚلہِ نہٕ کینٛہہ، مصدق صٲبن کوٚر فون، پروگرام اوس گژھُن، ژٕ واتُس، بہٕ کھوٚتُس گاڑِ، 10 مِنٹن منٛز ووتُس یور۔ یِمن بِچارٮ۪ن فِکرِ ٲس آسان، ہے، شادِ ہسا چھِ دۄن بایَن اختلاف، یِم ٲسۍ وۄتھان پیدل، ہے، شیٖن ہسا اوس آسان آمُت، ہے، کینٛہہ نہ چھُنہٕ پرواے، علی سٕنٛدٮ۪ن مانن والٮ۪ن گژھِ نہٕ تعلقاتن منٛز کیٛاہ بِلال پٲدٕ گژھُن کینٛہہ، ٹھنڈی گژھِ نہٕ پٲدٕ گژھٕنۍ کینٛہہ، سردی گژھِ نہٕ پٲدٕ گژھٕنۍ کینٛہہ، چاہے مےٚ سرد موسمس منٛز پیٚیہِ کیٛاہ گرِ نٮ۪بر۔ میرا سردی میں نکلنا اتنا خطرناک نہیں ہے جتنا میرے علی کے ماننے والوں کے تعلقات میں سردی آ جانا خطرناک ہے۔ یِم ٲسۍ نہٕ دۄہ وٕچھان، نہ ٲسۍ راتھ وٕچھان۔ خبر ژتجی پنٛژاہ ؤری برونٛٹھ ٲسۍ یِم سٲنۍ علماء ٹانٛگہٕ استعمال کران، یِم پیدل ٲسۍ نیران۔ ترا پننیو چشمو وٕچھ اَسہِ یِم سٲنۍ یِم علماء، یِم سانہِ پٲٹھۍ ٲسۍ روزان۔ أسۍ ٲسۍ تَمہِ ساتہٕ گِنٛدنَس سۭتۍ آسان، یِم سانٮ۪ن گَرَن منٛز ٲسۍ آسان، تِمَن سِمپل گَرَن منٛز ٲسۍ آسان۔ رٲژ سٕنٛزَن 2-2 بَجَن، 1-1 بَجہِ تام آسان یِہٕنٛز مجلِس آسان۔ کَتہِ مرحوٗم ولی محمد صٲب ییٚتہِ تِم بار بار صلوات پَران۔ تَمہِ ساتہٕ اوس مےٚ دَپان، ہتا یہِ العیاذ باللہ، العیاذ، یا صلوات ٲسۍ پَرناوان۔ بہٕ اوسُس اوترٕ بمبئی، بمبئی اوس مےٚ موضوع یہِ گفتگو تُلمُت، دعایہِ مکارم اخلاق۔ دعایہِ مکارم اخلاقُک آغاز امام محمد تہٕ آلِ محمدن درود سۭتۍ کران۔ پتہٕ دعایہِ مکارم الاخلاقس منٛز امام زین العابدین 20 لٹہِ محمد تہٕ آلِ محمدن درود سلام سوزان۔ أسۍ چھِ دَپان، یِم ٲسۍ صلوات پرناوان، یِم نہ ٲسۍ نہٕ صلوات پرناوان، یِم ٲسۍ صلوات پٔرۍ پٔرۍ چٲنِس دِل و دٮ۪ماغس منٛز محمد تہٕ بیٚیہِ آلِ محمد ہٕنٛز محبت رٲسِخ کران۔ قوام الدین و دنیا باربع، جابر۔ دیٖنُک تہٕ دُنیاہُک دار و مدار چھُ ژورن چیٖزن سۭتۍ۔ دیٖنُک بیٚیہِ دُنیاہُک دار و مدار چھُ ژورو چیٖزو۔ عالم مستعمل بعلمہ، سُہ عٲلِم یُس پنُن علم کیٛاہ تتھ جامعہ عمل تہِ چھُ لاگان۔ یہِ عالم، یہِ عالم با عمل۔ اگر کُنہِ بستی عالم با عمل نصیب گوٚو، پتہٕ پزِ تٔمۍ سُنٛد ژوٚک موٚدُر برداشت کرُن۔ ژےٚ تہِ مےٚ چھَنہٕ پَے عالم با عمل أکِس بستی کۭژاہ نحوست چھِ دوٗر کران، کۭژاہ رحمت نٲزِل گژھنُک سبب چھُ کیٛاہ؟ یِمن چھِ ژےٚ تہٕ میٛانٮ۪ن چشمن کیٛاہ پردٕ تھوٚد ؤتھمٕتۍ؟ عالم مستعمل بعلمہ۔ اکھ۔ یہِ کیٛاہ چھُ عالمِ دیٖن پِلر؟ ژۄنوٕنی پوینٹن پٮ۪ٹھ گژھِ نہٕ کتھ کِہیٖنۍ۔ بہٕ تھاوٕ اَتہِ سوٗزِو مرحوٗم علمن ہٕنٛدِ مغفرت خٲطرٕ، زِندٕ علمن ہٕنٛدِ صحت تہٕ سلامتی خٲطرٕ، خصوٗصاً امامتٕچ تہٕ ولایتٕچ تہٕ کربلہٕچ علم ییٚمۍ جنابن اتھن کٮ۪تھ چھِ رٔٹمٕژ سانہِ دِلن ہٕنٛز دھڑکن، مخدوٗمن، دِل پھُٹمٕتٮ۪ن ننوارٮ۪ن ہٕنٛدۍ اُمید تہٕ آش، امام زمانہ سُنٛد چشم و چراغ، حضرت زہرا سٕنٛدٮ۪ن چشمن تہٕ دِلن ہُنٛد دھڑکن، حضرت آیت اللہ العظمیٰ سید علی خامنہ ای صٲبنہِ صحت و سلامتی خٲطرٕ اور روحِ نجف حضرت آیت اللہ العظمیٰ سید علی سیستانی، بزدل زمانس مالک اشتر سٕنٛز شجاعت، دلاوری تہٕ بہادری ہاوَن وول سید تہٕ سالار، یِمو سیادتس لاج تھوو، یِمو زمانس ہوو سید کٔمِس چھِ وَنان، یِمو زمانس ہوو حضرت زہرا سٕنٛدۍ شُرۍ کمن چھِ ناو، سید مقامت سید حسن نصراللہ صٲبنہِ صحت خٲطرٕ، سلامتی خٲطرٕ، تندرستی خٲطرٕ، درست عالمس منٛز یِمن جنابن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پننہِ ذمہ دٲری لۄکٹِس یا بٔڑِس پیمانس پٮ۪ٹھ انجام چھِ دِوان، تِمن ہٕنٛدِ صحت و سلامتی خٲطرٕ بُلند آوازِ منٛز اکھ صلوات۔ یہِ عالم، یہِ عالم باعمل، عالم باعمل۔ یہِ کیٛازِ چھُ دیٖنُک تہٕ دُنیاہُک ستوٗن؟ یہِ کیٛازِ چھُ تھم لُکن ہٕنٛدِ دیٖنُک تہٕ دُنیاہُک؟ یہِ کیٛازِ چھُ پِلر دیٖنُک تہٕ دُنیاہُک؟ اکھ، کہِ أمۍ عالمِ دیٖنن چھُ آسان دیٖنُک سُہ اصوٗل پننٮ۪ن شانن پٮ۪ٹھ اپنومُت، یُس دیٖنُک اصوٗل شیخ مُجاہد أتھۍ مُتعلِق وَنان، امر بالمعروف کیٛاہ چھُو تۄہہِ باسان؟ یہِ کَتھ گٔے مانٕنۍ مٔشِتھ۔ امر بالمعروف کیٛاہ چھُو تۄہہِ باسان؟ امر بالمعروف حض چھُ تیوٗتاہ بوٚڑ اکھ وظیفہٕ، یتھ وظیفس، یتھ فرضس، یتھ اصوٗلس زِندٕ کرنہٕ خٲطرٕ حسین علیہ السلام قربان چھُ گژھان۔ شیخ مُجاہد وَنان، شیخ مُجاہد وَنان، امر بالمعروف، حسین ابن علی در راه امر بالمعروف و نهی از المنکر کشته شد۔ سۄ امر بالمعروفٕچ ذمہ دٲری یۄس سانیو مرحوم علمو شانن پٮ۪ٹھ ٲس آسان تُجمٕژ۔ سۄ امر بالمعروفٕچ ذمہ دٲری یۄس شیخ صٲبن ٲس آسان شانن پٮ۪ٹھ تُجمٕژ۔ سۄ امر بالمعروف ہر کٲنٛسہِ پٲٹھۍ ٲسۍ شیخ مُجاہد ٲسۍ دپان، شیخ مُجاہد ٲسۍ دپان، ہے ماڈرن دور کے جوانا، امر بالمعروف نہ چھُ کتھٕ کرنسٕے یوت ناو کینٛہہ، یہِ چھُ دیٖنُک پِلر اکھ، أتھۍ منٛز چھُ دیٖنُک بقا، أتھۍ منٛز چھِ دیٖنٕچ کیٛاہ زندگی، یہِ چھُ تیوٗتاہ امپورٹنٹ۔ امہِ خٲطرٕ چھُ حسین علیہ السلام مٲدانس منٛز قتل کرنہٕ خٲطرٕ کیٛاہ خوشی خوشی کیٛاہ وٲرِتھ گژھان۔ یعنی لا مخرج أشرا ولا بدرا ولا مفسدا ولا ظالما، بل خرجت لطلب الإصلاح في أمة جدي۔ لُکن یوٚتتھ یوٗتاہ گژھِ، یِتھ کٔنۍ واریاہن اِنسانن، واریاہن اِنقلابین ییٚتہِ دود چھُ آسان۔ کَمیُک دود چھُکھ آسان؟ کُس ہیوٗ دود چھُکھ آسان؟ شہرتُک دود چھُ آسان، ییٚلہِ یِمن ژٕ ییٚتہِ بچٲوِتھ آسہِ۔ ناو چھِ ہٮ۪وان دیٖنُک۔ برونٛٹھ کُن چھِ ہٮ۪وان دیٖنَس۔ بہٕ چھُسے وَنان، یا تۄہہِ لُکو دُژت گژھِ، مےٚ تہٕ میٛانٮ۪ن شُرٮ۪ن، مےٚ تہٕ میٛانٮ۪ن بیٚنٮ۪ن، مےٚ تہٕ میٛٲنِس ٹٔٹھرَس آسہِ سیٖنَس منٛز اقتدارٕچ دگ۔ أسۍ ہا درٛاے أکِس تَتھ دیٖن کِس فریٖضَس لول بَرنہٕ خٲطرٕ، کہِ اگر سُہ دیٖنُک فریٖضہٕ زِندٕ روٗد، زِندٕ روزِ زِندٕ، چاہے أسۍ زِندٕ روزو یا نہ روزو۔ خرجت لطلب الإصلاح في أمة جدي، أريد أن آمر بالمعروف وأنهى عن المنكر۔ بہٕ درٛاس امر بالمعروف تہٕ نہی عن در راه اساسی ترین اصلی ضامن بقای اجتماع اسلامی است۔ دپان حسین گوٚو تتھ بنیادی ترین اصولس قربان، یُس بنیادی اصول دیٖنٕچ زندگی ہُنٛد ضمانت اوس۔ اگر نہٕ اصلی نباشد شیخ مُجاہد وَنان، اگر نہٕ یہِ اصل زِندٕ آسہِ، اگر نہٕ یہِ امر بالمعروف زِندٕ آسہِ، اگر نہٕ نہی عن المنکر زِندٕ آسہِ، تیٚلہِ کیٛاہ آسہِ؟ دپان دیٖنس آسہِ زُو درٛامُت۔ یِتھ کٔنۍ از سعودی عربیس منٛز دیٖنس زُو چھُ کیٛاہ؟ ماہِ رمضان اوس فاحشاتن تہٕ گۄناہن مقابلہٕ کرنُک ریٚتھ، خۄدایَن اوس شیطان قٲد تھوٚومُت۔ ماہِ رمضانس منٛز گوٚو سعودی عربٕکۍ شیطانن ترٛٲوۍ کیٛاہ؟ شیطان سٕنٛدۍ دروازٕ کیٛاہ؟ شرابٕکۍ دروازٕ آیہِ کھُلاونہٕ۔ اگر نہٕ امر بالمعروف زِندٕ آسہِ، کیٛازِ چھُ امر بالمعروف خٲطرٕ حسینس زِندٕ گژھُن؟ اگر نہٕ زِندٕ گژھِ، اگر نہٕ حسین قربان گژھِ، اگر نہٕ حسین سٕنٛدۍ شُرۍ بٲے قربان گژھِ، تیٚلہِ گژھِ نہٕ یہِ وٕنکیٚس سعودی عربس منٛز گژھان چھُ۔ پاک سرزمین، ییٚمہِ پاک سرزمین پٮ۪ٹھ دُنیاہس محمد عربی سُنٛد پیغام ووت، تہٕ پاک سرزمین چھِ ہندوستان پٮ۪ٹھٕ شاہ رخ خان تہٕ سلمان خانس ہِش شیطان گژھان بے حیٲیی پھٲلاونہٕ خٲطرٕ۔ یِتھٕے موقعس پٮ۪ٹھ اوس حسین وَنان، انا للہ و انا الیہ راجعون و علی الاسلام السلام۔ حقیقی اسلامس منٛز چھُ امر بالمعروفس کیٛاہ بُنیٲدی کردار اکھ۔ بُلند آواز منٛز صلوات۔ علماء تہٕ عالم ربانی یا عالم باعمل کیٛاہ چھُ دینی سوسایٹی ہٕنٛدۍ اندر؟ پانٛژھ شےٚ پوینٹ ٲسۍ مےٚ لیکھِتھ، اکھ پوینٹ ونہٕ بہٕ تُہنٛز زنان تمام۔ یُس اسلٲمی معاشرٕ ٲسۍ تن یا غیر اسلٲمی معاشرٕ ٲسۍ تن، 1000 بٔڑۍ انسان چھِ اتھ خدمت کران تہٕ 1000 بٔڑۍ انسان چھِ اتھ سٔروِس دِوان۔ خوٗبصوٗرت امام بارہ أکۍ انجینئر بنوومُت۔ یہِ خوٗبصوٗرت وتہٕ أکۍ انجینئرن بنٲومٕژ۔ یِم خانٛدرٕکۍ یِم شوٗبوٕنۍ مکان أکۍ انجینئرن بنٲومٕتۍ۔ انجینئر سٕنٛز بڑٕ اصٕل خدمت۔ مگر یِمن مکانن اندر کُلہِ انسان خوٗبصوٗرت بناوُن چھا انجینئرس طاقت؟ انجینئرس ونو، انجینئر صٲب، رۄپیس کرورس حض دیُت مکان بنٲیِتھ، ہتہٕ حض وۄنۍ تھاوو مِنتھا، اَتہِ کٔرِو سون گرٕ، اَتہِ کر تہِ کٲمہ، یِمن کمرن منٛز گوٚژھ نہٕ میانٮ۪ن شُرٮ۪ن پانہٕ ؤنۍ لڑٲے گژھٕنۍ۔ ہے، انجینئر صٲب، کر حض اَکہِ دۄہ یہِ کانٛہہ چیٖزا وَن تہٕ، مےٚ ہسا چھِ شُرۍ زٕ، مےٚ ہسا چھِ یِمن نۄشہِ زٕ، تِمن چھِ پرٛٮ۪تھ دۄہ پانہٕ ؤنۍ لڑایہِ گژھان۔ کر حض یہِ تہٕ یِمن نِش تیُتھ چیٖزا ہاو تہٕ ییٚتہِ، تہِ ٹیکنالوجی ہاو تہٕ تِمن گژھِ نہٕ پانہٕ ؤنۍ لڑایہِ گژھٕنۍ۔ انجینئر اسی ژےٚ۔ انجینئر اسی ژےٚ۔ کیٛازِ؟ دوٚپی جناب، مےٚ چھُ خوٗبصوٗرت مکان تگان بناوٕنۍ، خوٗبصوٗرت گرٕ بناوٕنۍ چھَنہٕ میٲنۍ کٲم کینٛہہ۔ خوٗبصوٗرت مکان چھِ ساینسس تگان بناوٕنۍ، مگر خوٗبصوٗرت گرٕ چھِ دیٖنس تگان بناوٕنۍ۔ ییٚمِچ باگ ڈور أکۍ عالمِ دیٖنن اَتھس کٮ۪تھ چھِ آسان کیٛاہ؟ رٔٹمٕژ۔ پٕنٛژٕہ وُہُر آو، لڑٲے گٔے خندقس منٛز، دۄن دَرٮ۪ن گٔے لڑٲے، گژھٕنۍ گژھِ تہٕ علی والٮ۪ن لڑٲے۔ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ جایہِ چھُ وَنان، ہم کسی سے کم نہیں۔ اَڑٮ۪ن جایہِ چھُ کم پایی وَنُن۔ اَڑٮ۪ن جایہِ چھُ، ییٚلہِ ایک شیر خدا دَپہِ، کوئی بات نہیں۔ خلافت لینا چاہتے ہو، لے جاؤ۔ مگر میں نہیں چاہتا ہوں میری آنکھوں کے سامنے میراث نبوی تاراج ہو۔ اوترٕ منووُس صلح حسن۔ سُہ صلح حسن، تَتھ تمام ایگریمنٹ، تمام چیٖز گٔیا امام حسن نہِ مطابق مرضی۔ مگر امام حسنس اوس اکھ منشا، کیٛاہ اوسُس؟ کوئی بات نہیں، کوئی بات نہیں، چھوٹا چھوٹا نقصان ہو جائے، بڑا نقصان یہ کہ اسلام نہ رہنے پائے۔ چھوٹا چھوٹا نقصان ہو جائے، یہ برداشت ہے، لیکن اسلام نہ رہے تو ہم جیسے حضرت زہرا سٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛز زندگی چھُ کیٛاہ مقصد؟ صلح حسنس پٮ۪ٹھ کر مےٚ دۄہلہِ لیکچر۔ مگر بہٕ ہٮ۪کہٕ نہٕ جان صٲبس سۭتۍ اَتھٕ واس کٔرِتھ کِہیٖنۍ تَمہِ وِزِ، مصطفیٰ صٲبس سۭتۍ اَتھٕ واس کٔرِتھ تَمہِ وِزِ، ییٚمہِ ساتہٕ تُہنٛزن تہٕ میٛانٮ۪ن کانٛہہ کَتھَن پانہٕ ؤنۍ آسہِ اختلاف آسہِ۔ بہرحال، لڑٲے گٔے، پُلیٖس آو۔ لڑٲے گٔژھِتھ چھُ پُلیٖس یِوان۔ أسۍ وَنو پُلسہٕ والٮ۪ن، ہتہٕ حض پُلسہٕ وٲلۍ، تَلہٕ حض کینٛژھا کٔرۍتو کہِ سٲنِس گامَس منٛز گژھِ ہے نہٕ لڑٲے گژھٕنۍ، یِمن عٔلمَن گژھِ ہے نہٕ لڑٲے گژھٕنۍ، یِمن گرُپَن گژھِ ہے نہٕ لڑٲے گژھٕنۍ، یِمن گرن منٛز گژھِ ہے نہٕ لڑٲے گژھٕنۍ، باین گژھِ ہے نہٕ لڑٲے گژھٕنۍ۔ ژٕ گٔیو پاگل چھُکھا؟ یعنی یژھان سٲنۍ کٲم چھےٚ لڑٲے گٔژھِتھ حٲضِر گژھُن، مگر لڑٲے گٔژھ نہٕ گژھنی، یہ ہمارے بس کی بات نہیں ہے، یہ دین کے بس کی بات ہے۔ یہِ چھُ تیٚلہِ ییٚلہِ اِنسان أنٛدرٕ شیرنہٕ آسہِ آمُت، ییٚلہِ اِنسان أنٛدرٕ شیرنہٕ آسہِ آمُت، تیٚلہِ چھَنہٕ لڑایہِ ہٕنٛز لورِ واتان۔ اِنسان أنٛدرٕ شیرُن چھَنہٕ پُلسہٕ والٮ۪ن ہٕنٛز کٲم کینٛہہ۔ اِنسان أنٛدرٕ شیرُن چھُ دیٖنٕچ کٲم اور دیٖنٕچ ذِمہٕ دٲری چھِ یِمو علماو آسان ذِمہٕ رٔٹمٕژ۔ ڈاکٹرس دٔپِو علاج کرنہٕ وِزِ، جوٚم ٲسِو گٔمٕتۍ، SMHS ٲسِو گٔمٕتۍ، صوٚوُر ٲسِو گٔمٕتۍ، پرائیویٹ ہسپتالن ٲسِو گٔمٕتۍ۔ ہتہٕ ڈاکٹر صٲب، وۄنۍ حض گوس بہٕ ٹھیٖک، پتہٕ وۄنۍ کیٛاہ چھُ؟ مگر مےٚ حض چھُ بوے ہمساے، مےٚ حض چھُ تٔمۍ سُنٛد حسد۔ یہِ حسد گوٚژھُم کیٛاہ گژھُن؟ دوٗر گژھُن۔ سُہ کَتہِ ٹیبلِٹ دِیہِ ژےٚ؟ ڈاکٹر کَتہِ دِیہِ ٹیبلِٹ؟ اگر تھوڑا بہت تٔمِس دیٖنُک زیادٕ آسہِ، سُہ دِیہِ ژےٚ یا کِتاب، یا دَپہِ نیر سا فلٲنۍ مولوی صٲبُن خطبہ جمعہ ٲسۍ زِ کیٛاہ؟ کیٛازِ؟ سائنس کا دار و مدار، میڈیکل سائنس کا دار و مدار انسان کی فزیکل باڈی کا ٹریٹمنٹ۔ غلام حسین مقبول کامل خالق اوس شیخ صٲب۔ یِمو خٲلی بنہِ۔ یِہٕنٛز غلطی چھُ نَتٮ۪ن تہٕ نارٮ۪ن کھالان۔ وۄنۍ یِم مٲلِک بنے، تِمن چھُ دیٖن تہِ قۄربان کران۔ اگر یہِ وۄنۍ الیکشنُک گنڈوٗر پِکنہٕ، آو پِکنہٕ، وۄنۍ پِکنہٕ آو، شیٖن ژَلہِ۔ الیکشنُک گنڈوٗر آو پِکنہٕ، پِکناونہٕ یِیہِ۔ کُرسی تام چھُ کٲنٛسہِ تام واتُن، پارلیمنٹس تام چھُ کٲنٛسہِ تام واتُن۔ کوئی آج پارلیمنٹ کی سیٹ ہو، یہ میری بیٹی کی عصمت اور عفت سے زیادہ قیمتی نہیں ہے۔ میری سڑک آپ قیمتی نہیں ہے، مگر کوئی ڈانس کرنے خاطر۔ مگر یِم تۄہہِ مٲلِک چھِو بنیمٕتۍ، تِم چھِو گنڈوٗر دِوان، کورِ کٔرِو گوٚو۔ مےٚ ہسا چھُ کیٛاہ کرُن؟ الیکشن کمپین کرٕنۍ۔ اور مٔشِتھ چھِ گژھان۔ علی مرتضیٰ، حسن مقدم دوٗر ژٔلِو، میانٮ۪ن کورٮ۪ن ہٕنٛز آواز گژھن نہٕ نامحرم بوزٕنۍ۔ مصنف صٲب، ٹایم گوٚو ختم۔ کُنہِ ساتہٕ چھِ سانٮ۪ن جوانن آب یِوان۔ تِم چھِ وٕچھان سوشل میڈیاہَس پٮ۪ٹھ، بس آخری بات۔ کُنہِ ساتہٕ چھِ سانٮ۪ن نوجوانن آب یِوان۔ تِم چھِ وٕچھان سوشل میڈیاہَس پٮ۪ٹھ، فلٲنۍ أمۍ کیٛاہ، بھلے 100 کِٹ بٲگرٲوۍ۔ کٔژ کِٹ؟ اَسہِ نہٕ یہِ معلوٗم، وۄنۍ کیٛاہ سا کرو۔ یا فلٲنۍ أمۍ کیٛاہ ووٚن، ہتن بٮ۪مارن کیٛاہ علاج کوٚرمُت؟ اَسہِ نہٕ یہِ معلوٗم، وۄنۍ کیٛاہ کرو۔ NGO مال تقسیم کرتی ہے، عالم دین مال تقسیم کرنے کا جذبہ پیدا کرتا ہے۔ شیخ صٲبنِس ریکارڈس منٛز آسہِ نہٕ شاید کُنہِ جایہِ لیکھِتھ، أمۍ ہسا آسن ہتن انسانن کِٹ دِتمٕتۍ، مگر تِم انسان آسن زانان، یِمن شیخ صٲبُن واز بوٗزِتھ ساسہٕ بٔدین انسانن پٮ۪ٹھ مال لُٹاونُک جذبہٕ تہٕ تربیت آسہِ گٔمٕژ۔ اوے چھُس بہٕ وَنان، پٔتمہِ لٹہِ ٲس اَپارِ مجلس، مسجدِ سلمانس منٛز ییٚتہِ۔ یہِ عٲلِم تہِ چھُ آسان انجینئر۔ وۄنۍ چھَس نہٕ بِچٲرِس پَے آسان لٔگِتھ کِہیٖنۍ۔ تۄہہِ چھُو ظٲہری انجینئر اَتھِ یِوان، یُس اِنسان سٕنٛدِس اخلاقس انجینئرنگ کران، یہِ چھُنہٕ اَتھِ یِوان۔ ژےٚ چھُے یِوان اَتھِ، کورٹس منٛز گوٚو فٲصلہٕ، 4 ؤری کٔرِتھ گوٚو فٲصلہٕ، الحمدللہ، ہے فٲصلہٕ ہسا گوٚو۔ عالمِ دیٖن چھُنہٕ لڑایہِ وٲرۍ دِوان یِنہٕ۔ ییٚلہِ وٲرۍ یِوان تہِ چھُ، تۄہہِ کیٛاہ چھِ پَے؟ یِم سٲنۍ علما، سون مصطفیٰ صٲب، سون اقبال صٲب، سون جان صٲب، سون ربانی صٲب، سٲنۍ باقٕے علما، تۄہہِ کیٛاہ چھِ پَے؟ شیخ صٲبن کۭژاہ فٲصلہٕ آسن کٔرمٕتۍ، کۭژاہ کورِ آسن تٔمۍ بچایمَژٕ، طلاق نِش آسن بچمٕتۍ۔ تۄہہِ چھوا پَے؟ تۄہہِ کتہِ چھو پَے، کۭتیاہ نوجوان یِم مٲلِس روزہ دار آسان بنیمٕتۍ، تِمو آسہِ ہا شیخ صٲبُن تقریر بوٗزِتھ، تِمو آسہِ ہا مٲلِس برونٛہہ کنہِ کُلۍ گٔنڈمٕتۍ۔ تۄہہِ کتہِ چھو پَے؟ تۄہہِ کتہِ چھو پَے، کۭتیاہ بچہِ یِم پانہٕ ؤنۍ لڑٲے ٲسۍ کران، یِمو سانیو علماہن، مرحوٗم علماہن، موجوٗد علماہن واز آسہِ بوٗزمُت، تِمو آسہِ گرٕ وٲتِتھ مول بوے نالہٕ وتہِ روٚٹمُت۔ تۄہہِ کتہِ چھِ پَے، کۭژاہ ماجہِ یِم پننیو ناپلگ اولادو رچھنٲومٕتۍ آسان، مگر تِمو آسہِ أکِس مولوی صٲبُن وازا بوٗزمُت، کانٛہہ واقعہ بوٗزمُت، تِم آسان ماجہِ پتہٕ پایَن گٔمژٕ، موجی واریاہ غلطی گٔے، معٲفی دِژ۔ وہ انجینئرنگ، کمال کی انجینئرنگ ہم اس کا اپریشیٹ کرتے ہیں، مگر بٔڑ انجینئرنگ چھِ یَتھ ٲڑن اِنسان سٕنٛدٮ۪ن کارٮ۪ن انجینئرنگ۔ یِمن کارٮ۪ن انجینئرنگ کرٕنۍ۔ ڈاکٹر، آپ کا کام بہت بڑا ہے، ہم آپ کی سلامتی کے لیے دعا کرتے ہیں، مگر بٔڑ کٲم چھِ ییٚمِس اِنسان سٕنٛدِس کَتھ روحس تَگہِ انجینئرنگ کرٕنۍ، اَمہِ منٛز تَگہِ اَسہِ حسد نٮ۪بر کَڑُن، اَمہِ منٛز تَگہِ بغض نٮ۪بر کَڑُن، اَمہِ منٛز تَگہِ اَسہِ کدورت نٮ۪بر کَڑُن۔ بٔڑ انجینئرنگ چھِ مکان بناوان، اپریشیٹ، ماشاءاللہ، ہم آپ کو یِمے علما تِمن پتہٕ یاد تہِ کران۔ تِمن انجینئرن نہٕ تِم علما یاد پٮ۪وان کینٛہہ، مگر نۄمن انجینئرن تِم انجینئر یاد پٮ۪وان۔ تِم نہٕ تِمن حوصلہٕ افزٲیی کران، یِم تِمن حوصلہٕ افزٲیی۔ پگاہ نیرِ ٹینتھس تہٕ ٹُویلتھس رِزلٹ۔ یتھ سٲرسٕے علاقس منٛز سٲنِس کرن یِم نوجوان، سٲنۍ یِم علما مسجدن منٛز، آو یہِ حوصلہٕ افزٲیی کرو۔ اَسہِ گوٚو شیخ صٲب یاد مٔرِتھ وۄنۍ۔ اَسہِ گوٚو شیخ صٲب یاد مٔرِتھ وۄنۍ۔ مگر یہِ کِتھ پٲٹھۍ گٔیو؟ مےٚ اوس پٮ۪ٹھ جان۔ یا جابر، ژور چیٖز ٲسۍ اَتھ منٛز۔ یا جابر، قوام الدین والدنیا بأربع۔ یا جابر، دیٖنُک تہٕ دُنیاہُک دارومدار چھُ ژۄن چیٖزن۔ یا جابر، عالم مستعمل بعلمه۔ جابر، دیٖنُک دُنیاہُک پِلر چھُ سُہ عالم یُس عالم عامل آسہِ۔ جابر، دیٖنُک پِلر چھُ سُہ جٲہِل یُس نہٕ ہیٚچھنَس نِش شرمندگی آسہِ کران کینٛہہ، یَس عملن شرمندگی چھِ کٔرمٕژ۔ یَتھ منٛز، یَتھ سوسایٹی منٛز زانُن عٲب آسہِ نہٕ کینٛہہ، یَتھ سوسایٹی منٛز مرنہٕ دمس تام زانُن عٲب آسہِ۔ جابر، ترٛیٚیِم پِلر چھُ دیٖنُک سُہ مالدار اِنسان یُس نہٕ مال حٲصِل گٔژھِتھ بخل آسہِ کران، مالدار اوس کمی ہو جائے گی۔ جابر، ژوٗرِم پِلر چھُ سُہ غریٖب اِنسان ییٚمِس تیٖژاہ سٹرینتھ آسہِ، سُہ آسہِ نہٕ دُنیاہَس مُقابلہٕ ہاران کینٛہہ، دُنیاہَس آسہِ نہٕ پَنُن ٲخرت کٕنان۔ یہِ الیکشن، واریاہَن ہٕنٛدِس ایٖمانَس لَگہِ سودا، لوٚگ سودا۔ ڈسٹرکشن سے میں اس طرف نہیں جاؤں گا۔ عالم، آج بس عالم یاد۔ حسین ییٚلہِ کربلا گوٚو، تٔمِس تہِ گوٚو عالم۔ عالم پیوٚو یاد۔ شیخ صٲبس کٔرِن اللہ تبارک و تعالیٰ تروٹ تروٹ جنت نصیب۔ یِمو أسۍ ہیٚچھنٲے، یِمو انبیاءن ہٕنٛدۍ ہیٚچھناونُک مِشن شانن پٮ۪ٹھ کوٚرمُت اوس، یِمن ماہِ رمضان کٮ۪ن رٲژن ہُنٛد فیض کٔرِن اللہ تبارک و تعالیٰ تِمن اہلِ بیت طاہرین علیہم السلام ہٕنٛدِس جوارس منٛز جاے نصیب۔ یُتھُے زہرا سُنٛد فرزند میدانِ کربلا ووت، اَتہِ اوس اکھ لوٚکُٹ، یَتھ کاروانس منٛز چھِ أکِس اِنسان سٕنٛز کٔمی۔ دٔچھِنۍ کھووُر دِژٕن نظر، دوٚپُن، ہاں، ییٚتہِ چھُنہٕ بچپنُک دوس کِہیٖنۍ۔ حبیب اوس نہٕ اَتٮ۪تھ کِہیٖنۍ۔ حسین علیہ السلام چھُ پیغام سوزان، من حسین ابن علی الی رجل فقیر۔ حسین چھُ یاد کران کٔمِس ہا؟ أکِس فقیٖر دانشمند اِنسانس۔ کربلاہس منٛز حسین علیہ السلامس منٛز اکھ عالم فقیٖر یاد کران۔ اللہ اکبر۔ بار بار ونان، اسہِ اندر گژھِ لیاقت آسٕنۍ۔ امام زمانہ چھُ کُنہِ جایہِ۔ اسہِ اندر گژھِ لیاقت آسٕنۍ امامس سۭتۍ سۭتۍ پکنٕچ۔ امام ہیٚکہِ کُنہِ تہِ جایہِ داد دِتھ۔ اسہِ اندر گژھِ آسٕنۍ صلٲحیت، أسۍ گژھو امامس مسجدِ داد بنٕنۍ۔ امام ہیٚکہِ کُنہِ تہِ جایہِ آلو لٲگِتھ ؤلِو، اللہ اکبر۔ جابر اوس نہٕ کربلس منٛز کِہیٖنۍ، مگر لیاقت ٲسٕس کربلس منٛز واتنٕچ تہٕ کربلس منٛز روزنٕچ تہٕ کربلس منٛز حٲضِر سپدنٕچ لیاقت ٲسٕس۔ لیاقت پٲدٕ کرٕنۍ، ماہِ رمضان چھِ لیاقت پٲدٕ کرٕنۍ۔ بارِ لاگن وٕنکیٚنس دمس دامس اندر امام زمانہ سٕنٛدِ دیٖدارٕچ لیاقت پٲدٕ کٔرِتھ۔ خدایا، ماہِ رمضان کٮ۪ن یِمن باقی دۄہ واتن یہِ دُپہر۔ امام زمانہ سٕنٛز مرضی حٲصِل کرنٕچ لیاقت کر اَسہِ سارنٕے نصیب۔ حبیبس نِش ووت حسین سُنٛد خط۔ شریک حیات ٲس أتی۔ بعض علماء بقول جابر کِس، حبیبن یُتھُے سُہ خط وُچھ، شریک حیات چھِ دَپان، حبیب، کیٛاہ چھُ؟ أمِس حسین چھُ ناد دوٚرمُت۔ واے، عائشہ چھُ ناد، یہِ آسہِ یہِ ناد۔ أمِس کیٛاہ ووٚن؟ أمِس حسین علیہ السلام چھُ نرگہِ اعلیٰ منٛز ہیٚوان، پننہِ نصرت خٲطرٕ چھُ ناد دیُتمُت۔ أمِس کیٛاہ چھُ ارادٕ؟ أمِس وُچھ نہٕ فٲصلہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ دوٚپُن، سا شریک حیات ؤژھِس، حبیب چھُ کانٛہہ فٲصلہٕ ہٮ۪کان کٔرِتھ۔ مگر ترٛاو یِم زنانہٕ لباس، یِم مردانہٕ لباس تہِ مےٚ پانہٕ فرزند زہرا سلام اللہ علیہا نصرت کٔر۔ اللہ اکبر۔ حبیب ونان، نا، بہٕ اوسُس یژھان، اے، ژٕ ہٮ۪ککھا مےٚ سۭتۍ حسین سٕنٛدِ نصرت خٲطرٕ ہم نقاب بٔنِتھ کِنہٕ کِہیٖنۍ نہٕ؟ حبیب غلامس بُلاوان۔ غلام، نیر یہِ بوٗزِ میون۔ مگر یہِ ؤنۍ زِ اگر أکِس ذات سۭتۍ فوجن وَنُن کوٚت چھُ گژھُن، تیٚلہِ چھُ مےٚ پننِس مٲلۍ سٕنٛدِس زٔمیٖنَس نظر دِنہِ گژھُن۔ غلام نیران، حبیبس کوٚتتھ تام واتنس منٛز تھوڑا ژیر گژھان۔ اور ییٚمہِ وِزِ حبیب پننہِ شریک حیاتس سۭتۍ غلامس نِش واتان، امہِ سۭتۍ سۭتۍ کتھ کران۔ یہِ گُر آسان ونان، أمِس غلام آسان گُرِس ونان، ہے گُریا، شاید نہ چھُنہٕ حبیبس حسینس نصرت کرنُک ارادٕ کِہیٖنۍ، مگر ہے گُریا، ژٕ تہٕ بہٕ نیرو، أسۍ ہے گژھو حسینس نصرت کرنہٕ خٲطرٕ۔ دپان علی چھُ خاک درزن کران، دپان چھُس، اے میانہِ حسین، اے سٲنۍ زُو کٕنان ژےٚ حسین، اے غلامن ہُنٛد خوٗن تہِ چھُس ماران، اے حسین۔ حبیب غلامس دپان، نیر بہٕ کرٕ آزاد۔ مگر سُہ غلام پایے پٮ۪وان۔ دپان چھُس، حبیب، وُنیُک تام اوسُس چون غلام۔ وۄنۍ اوسُم فرزندِ زہرا سُنٛد غلام بننُک شرف میلن وول۔ حبیب، ییٚمِس حسینس سٕنٛدِ نصرت خٲطرٕ نیران۔ حبیب، مےٚ تہِ پانس سۭتۍ سۭتۍ، بہٕ تہِ کرٕ تٔمِس زہرا سٕنٛدِس حسینس نصرت۔ لۄکُٹ مۄکُٹ قٲفلہٕ نیران۔ حسین علیہ السلامس پنٕنۍ یار تہٕ غمخوار ونان۔ دپان چھِ، آقا، دوٗرِ چھِ قبرستان سٕنٛزِ یِنٕچ آواز تھاے گژھان۔ حسین چھِ ونان، اگر آسہِ تہِ، تیٚلہِ آسہِ میانہِ بچپنُک حبیب تہٕ دوست۔ سلام علیکم۔ حسین علیہ السلام کیٛاہ چھِ ساتھ استقبالس خٲطرٕ سوزان؟ یُتھُے حبیب حسین سٕنٛدِس خدمتس منٛز طارق محمد صحت خراب۔ پننِس بابس علی محمد۔ بابا، بہٕ کرے اکہِ لٹہِ ژےٚ آوُر۔ اگر مصنف کیٛاہ وَنان؟ اَمے مرگہٕ سۭتۍ زینب۔ مرگ واے، اَمے۔